لله رب العالمين. العقيدة الإسلامية الجزء الثاني، ونحن وصلنا إلى رقم 34. أربع و، کوتاہ گوٚو؟ کوتاہ گوٚو؟ 34 کوتاہ گوٚو؟ ہاں؟ 34۔ أربعون کوتاہ گوٚو؟ اتھ منٛز چھِ أسۍ وٕچھان پٔتمہِ پھِرِ شروط العبادہ۔ اگر تۄہہِ یاد آسیو، اَسہِ برونٛہہ کنہِ چھِ زٕ ٹاپک۔ ہُشار گٔژھِو۔ اَسہِ برونٛہہ کنہِ چھِ زٕ ٹاپک۔ اکھ چھِ شروط للعبادہ، شروط، ییٚتہِ چھُنہٕ سٲری کینٛہہ۔ شروط، یعنی کچھ شروط ایسے ہیں جو کس کے لیے شرط ہے؟ عبادت کے لیے۔ کینٛہہ شرط چھِ شروط لقبول العبادہ، عبادت قبول ہونے کے لیے۔ فی الحال ٲسۍ أسۍ وٕچھان شروط للعبادہ۔ تتھ منٛز وٕچھو أسۍ گۄڈٕنیُکُے قٕسم، معرفت المعبود۔ یعنی اگر تُہۍ یژھان چھِو حقیقی معنن اندر عبادت کرٕنۍ، تۄہہِ چھو گۄڈٕ معبود سٕنٛز معرفت کرٕنۍ حٲصِل۔ معبود مطلب جس کی آپ عبادت کر رہے ہیں، یعنی اللہ تعالیٰ، اس کی معرفت حاصل کرنی پڑے گی، کیونکہ ایک انسان کو جب تک اپنے معبود کی حقیقی معرفت نہ ہو، تب تک وہ اس کی حقیقی عبادت نہیں کر سکتا۔ لہٰذا اَسہِ گژھِ گۄڈٕ آسٕنۍ حقیقی معرفت۔ یہِ پوٚر اَسہِ پٔتمہِ پھِرِ، اَسہِ ووٚن کِتھ کٔنۍ گژھِ یہِ حٲصِل۔ دوٚیِم یُس زَن اَمِچ قٕسم چھِ، سُہ گوٚو معرفت دینہ۔ اگر تۄہہِ عبادت صحیح بناوٕنۍ چھِ، تیٚلہِ چھِ تَتھ خٲطرٕ دوٚیِم شرط یہِ کہِ معرفت دینہ، یعنی جس دین کو آپ فالو کر رہے ہیں، یعنی دین اسلام، اس کی معرفت حاصل کرے۔ کیازِ کہِ اگر اَسہِ یہِ آسہِ پَے کہِ اَسہِ کٔمۍ سٕنٛز چھِ عبادت کرٕنۍ، یہِ چھُنہٕ کٲفی تہٕ شٲفی کینٛہہ۔ اَسہِ چھُ تَتھ خٲطرٕ یہِ ہنا زانُن تہِ لٲزِم کہِ عبادت کیسے کی جائے۔ تَتھ خٲطرٕ چھُ رۄبُن سوٗزمُت اَسہِ دیٖن، اَسہِ گژھِ دیٖنٕچ معرفت آسٕنۍ۔ کلیئر چھا مسلہٕ؟ آز پرو أسۍ انشاء اللہ تعالیٰ یِہوٚے چیٖز کہِ معرفت دینہ، یعنی دیٖنٕچ معرفت کِتھ کٔنۍ گژھِ اَسہِ حٲصِل۔ کیٛاہ وَنان صاحبِ کتاب؟ فرموو، لأنه لا يمكن أن تتحقق العبادة إلا بمتابعة أوامر المعبود واجتناب نواهيه۔ کیٛاہ وَنان؟ فرماوان کہِ لا یمکن، یعنی ممکنٕے ہسا چھُنہٕ، ان تتحقق العبادہ، کہِ عبادت ہیٚکہِ حٲصِل گٔژھِتھ، الا، سوائے، بمتابعة اوامر المعبود، جب تک کہ معبود کے اوامر کی اتباع نہ کی جائے، متابعت نہ کی جائے۔ ییٖتِس کالس نہٕ أسۍ پننِس معبود سُنٛد حُکم مانو، تٔمۍ سٕنٛدۍ احکام مانو، تیٖتِس کالس ہیٚکہِ نہٕ عبادت حٲصِل گٔژھِتھ۔ واجتناب نواہیہ، یِمن چیٖزن ہُنٛد منع أمۍ معبوٗدن اَسہِ کوٚرمُت چھُ، معبوٗدِ برحقن، تِمو نِش اَسہِ کیٛاہ کرُن؟ اجتناب۔ اَمہِ پتہٕ وَنان، وأوامره ونواهيه هي دينه۔ یِم اللہ تعالیٰ سٕنٛدۍ اوامر چھِ، یِم اللہ تعالیٰ سٕنٛدۍ نواہی چھِ، یِمے زٕ چیٖز ہسا چھِ اللہ تعالیٰ سُنٛد دیٖن۔ مطلب گوٚو، یُس نفر اللہ تعالیٰ سٕنٛدۍ احکامات مانان چھُ، اللہ تعالیٰ سٕنٛدۍ یِم زن منع شدہ احکامات چھِ، تِم چھِ اپناوان زندگی اندر، یہِ چھُ دیٖنس اپناوان۔ فلا بد من معرفته اولا، دپان لا بُدی ہسا چھِ، ضروٗری ہسا چھِ کہِ امِچ معرفت گژھِ گۄڈٕنیتھ حٲصِل گژھٕنۍ، حتى يحصل التعبد الصحيح، تاکہ صحیح عبادت حاصل ہو جائے۔ شاباش، کر گژھِ صحیح عبادت حٲصِل؟ ییٚلہِ أسۍ زانو اللہ تعالیٰ سٕنٛدۍ اوامر کیٛاہ چھِ، ییٚلہِ أسۍ یہِ زانو اللہ تعالیٰ سٕنٛدۍ نواہی کیٛاہ چھِ۔ اَمہِ پتہٕ وَنان، وإلا حصل الزلل والوقوع في البدع۔ دَپان تیٚلہِ کیٛاہ، اگر نہٕ یہِ ژےٚ اللہ تعالیٰ سٕنٛدٮ۪ن اوامرن ہٕنٛز معرفت ٲسی، اللہ تعالیٰ سٕنٛدٮ۪ن نواہین ہٕنٛز معرفت ٲسی، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ ہسا گژھی ژےٚ حٲصِل الزلل، یعنی مطلب کیٛاہ گوٚو؟ تیٚلہِ گژھنَے ژےٚ لغزش، تیٚلہِ پھسلکھ ژٕ صحیح وتہِ پٮ۪ٹھ۔ والوقوع في البدع، اور چون معاملہٕ گژھِ یہِ کہِ ژٕ گژھکھ بدعاتن منٛز گرفتار۔ چھُنہ؟ کۭتیاہ نفر وٕچھُکھ تُہۍ یِم عبادتن منٛز واریاہ برونٛٹھ آسان چھِ، چھُنہ؟ عام انسانن منٛز تہِ واریاہ تِم یِم واریاہ عبادت کرن وٲلۍ آسان چھِ، اور مطلب کہِ نہ چھُ تِمن کانٛہہ شُمار آسان، نہ تعداد آسان وغیرہ۔ بعض اوقات وٕچھُکھ تُہۍ تِتھۍ تہِ کینٛہہ نفر، مگر ییٚلہِ تِمن أسۍ پرٛژھان چھِ، یُس ژٕ یہِ عبادت کران چھُکھ، اتھ چھا شرعی دلیل کِنہٕ نہ؟ اتھ چھا متابعت رسول کُنہِ جایہِ کِنہٕ نہ؟ اتھ چھا شریعتٕچ متابعت کُنہِ جایہِ گژھان کِنہٕ نہ؟ سُہ چھُنہٕ ہٮ۪کان دلیل پیش کٔرِتھ۔ میں نے سنا ہے، مےٚ چھُ یِتھَے کٔنۍ بوٗزمُت پننِس مُرشِدَس نِش، تٔمۍ چھُ مےٚ یِتھَے کٔنۍ فرمومُت، تٔمۍ چھُ مےٚ یہِ وظیٖفہٕ دیُتمُت۔ وظیٖفہٕ کٲنٛسہِ ہُنٛد رَٹُن، اَتھ چھُنہٕ حرج کینٛہہ، مگر سُہ وظیٖفہٕ گژھِ نا مبنی آسُن علی القرآن والسنہ۔ کیٛازِکہِ کانٛہہ تہِ عبادت، یہِ گژھِ تیٚلہِ اللہ تعالیٰ سٕنٛدِ دربارَس اندر قابلِ قبوٗل، ییٚلہِ تَمِچ بُنیاد آسہِ کَتھ پٮ۪ٹھ؟ القرآن والسنہ۔ سمجھ چھُو تران تۄہہِ؟ مثال، وضوٗ چھِ أسۍ کران، لۄکٕٹ مۄکٕٹ اکھ عبادت۔ انسان دپہِ پننہِ عقلہِ سۭتۍ، ہے، مثال کے طور پر، اتھ چھلنہِ چھُ یہِ دُعا، ٲسس آب برنہٕ وِزِ پرِ بیٛاکھ دُعا، نستہِ آب برنہٕ وِزِ بیٛاکھ دُعا، کنن مسح کرنہٕ وِزِ بیٛاکھ دُعا وغیرہ وغیرہ۔ مگر أمِس نفرس چھُ اَسہِ یہِ پرٛژھُن کہِ ٹھیٖک چھُ، ژٕ چھُکھ یہِ عبادت کران، ژٕ چھُکھ یِم احکامات، یہِ حظ اذکار اتھ جایہِ پران، ژےٚ چھےٚ اتھ دٔلیٖل کانٛہہ شرعی دٔلیٖل کِنہٕ نہ؟ أمِس چھِنہ شرعی دٔلیٖل پیش کرٕنۍ؟ یہِ چھا رسول اللہ صلی اللہ علیہ وسلم اَسہِ تعلیٖم دِژمٕژ أمِس کِنہٕ نہ؟ پانے ہیٚکہِ نہٕ اکھ انسان عبادت کٔرِتھ، کیازِ عبادتہٕ خٲطرٕ چھُ شرط اَسہِ تھاوُن ذہنس اندر، عبادت چھِ آسان توقیٖفی، یہِ گژھِ ہمیشہِ آسُن ذہنس منٛز۔ عبادت کیٛاہ چھِ آسان؟ توقیٖفی آسان۔ توقیٖفی مطلب کیٛاہ گوٚو شارٹس منٛز؟ ؤنِو۔ شاید چھُ مےٚ پتھ کُن تہِ یہِ ووٚنمُت تۄہہِ، یُس سون شریعہ چھُ نا، یہِ چھُ ترٛٮ۪ن حصن منٛز تقسیٖم گژھان۔ اتھ منٛز یُس ساروی کھۄتہٕ بوٚڑ باب چھُ، سُہ گوٚو عقائدن ہُنٛد باب، عقائدن ہُنٛد باب۔ دوٚیِم باب گوٚو العبادات، ترٛیٚیِم باب گوٚو المعاملات۔ یِم زٕ باب یِم زن چھِنہ، یِم چھِ آسان التوقیفیہ۔ توقیفیہ یُس زن چھُنہ، یہِ چھُ درٛامُت وقفہٕ منٛز۔ وقف مطلب کیٛاہ گوٚو شارٹس منٛز، اگر تُہۍ آسان الفاظن منٛز سمجھنٕچ کوٗشِش کٔرِو، یعنی جو عقائد ہوتے ہیں یا عبادات ہوتے ہیں، یہ توقیفی ہوتے ہیں۔ مطلب ان کا ٹھہرنا کس پر ہوتا ہے، یعنی یِم کتھ جایہِ چھِ وقف کران؟ قرآن و سنت پر۔ یعنی سون عقیٖدٕ چھُ تیٚلہِ صحیح ییٚلہِ تَمِچ دٔلیٖل آسہِ قرآن و سنت منٛز موجوٗد۔ مطلب اگر انسانس چیک چھُنہ کرُن، میون عقیٖدٕ چھا صحیح کِنہٕ باطل، یہِ کتہِ ژھانٛڈِ أمِچ دٔلیٖل؟ کیازِ کہِ یہِ چھُ توقیفی، یعنی اس کی دلیل آپ کو قرآن سے لانی پڑے گی، حدیث سے لانی پڑے گی۔ اگر ژٕ ونان چھُکھ میٲنۍ عبادت چھا صحیح کِنہٕ باطل، دٔلیٖل کتہِ انکھ؟ قرآن تہٕ سنتہٕ اندر۔ اتہِ چھُنہٕ عقلہِ ہُنٛد کٕہٕنۍ دخل۔ نفر ونہِ ہے، میٲنۍ عقل چھِ ونان بہٕ چھلہٕ گۄڈٕ کھۄر، پتہٕ چھلہٕ بہٕ اتھ، ٲخرس پٮ۪ٹھ چھلہٕ بہٕ بُتھ، یہِ چھُنہٕ چلان۔ اتہِ چھے ژےٚ برابر شریعتٕچ پیروی کرٕنۍ، کیونکہ یہِ چھِ عبادت۔ عبادتس منٛز چھُنہٕ پننہِ عقلہِ ہُنٛد دخل۔ نہ حظ، مےٚ چھُ یِتھ کٔنۍ خۄش گژھان، بہٕ کرٕ یہِ عبادت امے طریٖقہٕ، یہِ چھُنہٕ چلان کینٛہہ۔ اگر نبی علیہ الصلوۃ والسلام نے دو سنت پڑھی ہیں، آپ تین نہیں پڑھ سکتے۔ پنٕنۍ مرضی چھِنہٕ چلان عباداتن منٛز۔ چھُ تران تۄہہِ سمجھ؟ جیسے اذان چھِ اَسہِ اکھ لۄکٕٹ مۄکٕٹ اکھ سُنت اکھ، اگرچہِ شعائرِ دیٖن اندر چھِ سُہ، تَمہِ اعتبار چھِ سُہ بٔڑ سُنت۔ اذان پوٗرٕ دُنیاہَس منٛز وٕچھِو تُہۍ، اگر أسۍ وٕچھو ٹریڈِشن کہِ اعتبار، ہر یہِ حظ کنٹری منٛز چھِ پنٕنۍ اکھ لینگویج اکھ، مگر عربی زبان میں ہر جگہ پڑھی جاتی ہے۔ کیوں؟ کیوں؟ وَن حظ کیٛازِ؟ کیونکہ یہ عبادت ہے۔ عبادتس منٛز چھِنہٕ چلان، یہِ گژھِ نہٕ زمان و مکان سۭتۍ چینج، یہِ گژھِ نہٕ کسی جگہ، اگر کانٛہہ جاے آسہِ، سۄ آسہِ بیٚیہِ کانٛہہ کنٹری، آسہِ نہٕ عرب کنٹری کینٛہہ، تَتھ منٛز یی تَتھ لینگویج منٛز پرنہٕ، یہِ چھِنہٕ چلان۔ یِتھَے کٔنۍ نماز، نماز یی پرنہٕ، یی صرف عربی زبانہِ منٛز پرنہٕ، اگر ژٕ کُنہِ تہِ کنٹری منٛز روزان آسکھ۔ یِم چیٖز چھِ تۄہہِ فرق کرٕنۍ ضروٗری۔ توے چھِ یہِ یَتھ جایہِ وَنان، اگر ہسا أکِس اِنسانَس دیٖنٕچ حقیٖقی معرفت گژھِ نہٕ حٲصِل کِہیٖنۍ، تیٚلہِ گژھِ یہِ بدعاتن منٛز گرفتار۔ کُس نفر چھُ گژھان بدعاتن منٛز گرفتار؟ سُہ چھُ پتہٕ کیٛاہ کران؟ تِم تِم چیٖز ایجاد عباداتن اندر، یِمن ہُنٛد نہٕ وجوٗدٕے چھُ آسان کَمہِ اندر؟ نہ چھُ آسان قرآن اندر تَمیُک وجوٗد، نہ چھُ آسان سُنت اندر تَمیُک وجوٗد۔ فی الحال پوٚر اَسہِ یوٗتاہ ہنا یہِ وٕنیُک تام، پھِرِو تُہۍ وۄنۍ پیج۔ امہِ پتہٕ یُس صاحبِ کتاب اَسہِ بیٛاکھ ٹاپک چھُ اَنان، سُہ گوٚو، ولقبول العبادة شرطان۔ کیٛاہ وَنان؟ عبادت قبول ہونے کے لیے کتنی شرطیں ہیں؟ دو شرطیں ہیں۔ وۄنۍ چھِ اَسہِ بیٛاکھ ہِش ٹائپ۔ ہُہ کیٛاہ اوس؟ عبادت کے لیے شرطیں۔ یہِ چھِ عبادت قبول ہونے کے لیے شرطیں۔ گۄڈٕنِچ قسم کیٛاہ چھِ؟ یہِ ہیٚکہٕ بہٕ بیٚکِس تناظرس منٛز تۄہہِ سمجھاونٕچ کوٗشِش کرٕ بہٕ انشاءاللہ۔ علماء کرام چھِ ونان، عبادتس خٲطرٕ ہسا چھِ بُنیٲدی طور زٕ شرط۔ عبادت قبول گژھنہٕ خٲطرٕ ہسا چھِ بُنیٲدی طور زٕ شرط۔ گۄڈٕنیُک شرط، أن تكون لله۔ دوٚیِم شرط، أن تكون من الله۔ کیٛاہ وَنان؟ أن تكون لله، أن تكون، بسم الله، أن تكون من الله۔ گۄڈٕنیُکُے چیٖز کران بیان، أن تكون لله، عبادت گژھِ آسٕنۍ للہ، اللہ کے لیے ہونی چاہیے۔ یُس اَسہِ سُہ کلمہٕ توحیٖدُک چھُنہ سُہ لۄکُٹ سُہ کِتاب چھا دیُتمُت ترتیٖب، تَتھ منٛز چھُ یہِ چیٖز بیان آمُت کرنہٕ۔ أن تكون لله، عبادت گژھِ آسٕنۍ للہ۔ کٔمِس خٲطرٕ؟ اللہ کے لیے ہونی چاہیے۔ كيف نعرف، أسۍ کِتھ کٔنۍ پرزناوو یہِ عبادت چھِ اللہ تعالیٰ ہَس خٲطرٕ آسان؟ اَتھ منٛز چھِ زٕ چیٖز آسان۔ ییٚلہِ أسۍ وَنو أن تكون لله، عبادت گژھِ آسٕنۍ اللہ تعالیٰ ہَس خٲطرٕ، تَتھ منٛز چھِ زٕ چیٖز اہلِ علم کران بیان۔ گۄڈٕنیُکُے چیٖز چھِ کران بیان التوحید۔ دوٚیِم چیٖز چھِ کران بیان الاخلاص۔ یعنی اگر تۄہہِ عبادت بناوٕنۍ چھِ خالص کٔمِس خٲطرٕ، تیٚلہِ گژھن تَتھ منٛز زٕ چیٖز آسٕنۍ۔ گۄڈٕنیتھ گژھِ شخص آسُن موحد۔ کیٛاہ گژھِ آسُن؟ اگر یہِ مُشرِک آسہِ، أمۍ سٕنٛز عبادت چھَنہٕ قبوٗل گژھان، کیٛازِ مُشرِک یُس تہِ عبادت کرِ، أمۍ سٕنٛز عبادت چھِ ضایع برباد گژھان، أمۍ سٕنٛز عبادت گژھِ نہٕ قبوٗل کینٛہہ۔ دوٚیِم، توحیٖد حظ چھِ، مگر توحیٖدٕے یوت چھُنہٕ کٲفی۔ تَتھ منٛز کیٛاہ گژھِ بیٛاکھ چیٖز آسُن؟ الاخلاص للہ تعالیٰ۔ اللہ تعالیٰ ہَس خٲطرٕ گژھِ اخلاص آسُن، کیٛازِ واریاہ تِم یِم بظاہر توحیٖدی آسان چھِ، مگر تِمن اندر چھِنہٕ اخلاص آسان، تِم چھِنہٕ للہیت خٲطرٕ عبادت کران۔ بظاہر چھِ تِم سجدٕ رۄبسٕے کران، تٔمۍ سٕے کُن جُکان، مگر أنٛدرٕ کَنۍ چھُکھ اخلاص آسان روومُت۔ لہذا یہِ چھُ ژھانٛڈُن اللہ تعالیٰ ہَس، رۄبا، اَسہِ کر ہر کانٛہہ عبادت تہِ آسہِ ادا کرنُک توفیٖق عطا، مگر ہاں، چانہِ خٲطرٕ۔ تُہۍ چھِو وٕنکیٚنَس یَتھ جایہِ بِہِتھ۔ اگر تۄہہِ توحیٖد چھُو تۄہہِ، الحمدللہ، مگر اگر نہٕ تۄہہِ اخلاص آسیو کِہیٖنۍ، یہِ عبادت گژھِ سٲرٕے ضایع تہٕ برباد۔ لہذا اخلاص کا ہونا انتہائی اہم، بہت ضروری ہے، خصوصاً اہل توحید کے لیے۔ گوٚو یہِ۔ تَمہِ پتہٕ عبادت گژھِ آسٕنۍ من اللہ، اللہ تعالیٰ کی طرف سے۔ مطلب کیا گوٚو؟ یعنی اس شریعت کے مطابق ہونی چاہیے جو اللہ تعالیٰ نے بھیجی ہے کس پر؟ رسول اللہ صلی اللہ علیہ وسلم پر۔ یِہوٚے چھُ مےٚ یَتھ جایہِ لیوٗکھمُت شارٹس منٛز اتباع النبی۔ یعنی ییٚلہِ اکھ انسان اتباع النبی کران چھُ، نبی علیہ الصلوۃ والسلام سٕنٛز اتباع کران چھُ، أمۍ سٕنٛز عبادت چھِ گژھان، یعنی یہِ چھِ عبادت کَمہِ مُطٲبِق گژھان؟ یُس شریعت اللہ تعالیٰ نٲزِل چھِ کٔرمٕژ۔ توٚرا سمجھ؟ کلیئر؟ دلیل کیٛاہ چھِ؟ اخلاصٕچ دلیل کیٛاہ چھِ؟ اللہ تعالیٰ ونان، فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا۔ یُس شخص یژھان چھُ پننِس رۄبس سۭتۍ ملاقات کرُن، کُس چھُنہٕ یژھان؟ مطلب، سُہ ہیٚکہِ بدقسمتی ٲسِتھ یُس نہٕ اللہ تعالیٰ سُنٛد ملاقات یژھِ۔ اور یہِ چھُ حدیث قدسی غالباً کہِ اللہ تعالیٰ ونان، یُس شخص یژھان چھُ، پسند چھُ کران بہٕ کرٕ پننِس رۄبس سۭتۍ ملاقات، بہٕ تہِ چھُس پسند کران بہٕ کرٕ تٔمِس سۭتۍ ملاقات۔ یُس ناپسند چھُ کران بہٕ کرٕ نہٕ پننِس پروردگارس سۭتۍ ملاقات، بہٕ تہِ چھُس ناپسند کران تٔمِس سۭتۍ ملاقات کرُن۔ ؤنِو کُس چھُ کران پسند پننِس رۄبس سۭتۍ ملاقات کرُن؟ ؤنِو کُس؟ ییٚمِس نہٕ دُنیا غٲلب آسہِ کینٛہہ، ییٚمِس ٲخرتس پٮ۪ٹھ نظر آسہِ، جنتس پٮ۪ٹھ نظر آسہِ، یُس یژھان آسہِ کہِ بہٕ کرٕ نیرا ییٚمہِ مٔکرِ دُنیا منٛز نٮ۪بر، بہٕ سمکھا پننِس پروردگارس۔ یُس یژھان آسہِ ییٚتی بِہُن، سُہ آسہِ دَپان، بہٕ گژھٕ نہٕ مَرنُے زانٛہہ۔ أسۍ تہِ چھِ تِموٕے منٛز وٕنکیٚنَس۔ أسۍ تہِ چھِنہٕ یژھان مَرُن کِہیٖنۍ۔ کیٛازِ اَسہِ چھِ پَے، پنٛنٮ۪ن کرتوٗتَن ہٕنٛز چھِ اَسہِ پَے، پنٛنٮ۪ن عٲبَن ہٕنٛز چھِ اَسہِ پَے۔ اگر أسۍ اللہ تعالیٰ رٔچھِن ییٚمہِ دُنیا منٛز درٛاے، اَسہِ سٲنۍ حالت کیٛاہ آسہِ؟ مگر یِم واقعی اہلِ ایمان آسان، تقویٰ گُزار آسان چھِ، یِم اللہ تعالیٰ سٕنٛدۍ مُقرب بنٛدٕ آسان چھِ، تِم چھِ دۄہ رات آسان أتھی کوٗشِش اندر، رۄبا، أسۍ کر سمکھوے ژےٚ، سُہ اَسہِ کر گژھِ چون دیٖدار حٲصِل۔ اللہ تعالیٰ وَنان، یُس یژھان چھُ پنٛنِس رۄبَس سۭتۍ مُلاقات کَرُن، تٔمِس کیٛاہ چھُ کَرُن اَمہِ خٲطرٕ؟ فَلْيَعْمَلْ عَمَلًا صَالِحًا، تٔمِس پَزِ نیک عمل کَرٕنۍ۔ گۄڈٕنیُکُے چیٖز کیٛاہ پَزِ تٔمِس کَرُن؟ نیک عمل کون سی ہے؟ اَتھ خٲطرٕ کیٛاہ شرط چھِ؟ نیک عمل کے لیے شرط ہے الاخلاص۔ نیک عملہِ خٲطرٕ کیٛاہ شرط؟ اَتھ خٲطرٕ گژھِ اخلاص آسُن، اَتھ خٲطرٕ گژھِ توحیٖد آسُن۔ کیٛازِ عملِ صالح یَتھ أسۍ وَنو نا، تَتھ منٛز گژھِ اخلاص آسُن، تَتھ منٛز گژھِ توحیٖد آسُن، تَتھ منٛز گژھِ نبی علیہ الصلوۃ والسلام سٕنٛز اتباع آسٕنۍ۔ اَمہِ پتہٕ وَنان، وَلَا يُشْرِكْ بِعِبَادَةِ رَبِّهِ أَحَدًا۔ عملِ صالح چھُکھ ژٕ کران، مگر یاد تھٲیزِ، وَلَا يُشْرِكْ بِعِبَادَةِ رَبِّهِ أَحَدًا، یہِ نہٕ رۄب سٕنٛدِس عبادتس اندر کانٛہہ اکھ شریٖک ٹھہراوان۔ یہِ چیٖز چھِ اَتھ منٛز شرط۔ چلیے آگے، فالاخلاص ان یکون العمل لوجهه الكريم، لوجه الله الكريم۔ دپان اخلاص ہسا گوٚو یہِ کہِ عبادت ہسا گژھِ، عمل ہسا گژھِ آسٕنۍ خٲلص اللہ تعالیٰ سٕنٛدِ ذاتہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛدِ خوشنوٗدی خٲطرٕ۔ والعمل الصالح، عملِ صالح کیٛاہ گوٚو؟ ما كان على هدي النبي۔ عملِ صالح کتھ چھِ ونان؟ شاباش۔ عملِ صالح چھِ ونان تتھ عملہِ جو نبی علیہ الصلوۃ والسلام کی گائیڈنس پر ہو۔ ہدی مطلب گوٚو یتھ پٮ۪ٹھ تِمو اَسہِ گائیڈنس کٔر، رہنمٲیی کٔر۔ چلیے آگے۔ قال الفضيل بن عياض۔ ؤنۍ تو کُس چھُ یہِ؟ زٲنِو نا؟ یہِ زٲنِو نا تُہۍ گۄڈٕ؟ أسۍ کتہِ زانون؟ أسۍ زانوکھ پاکستانٕکۍ پٕلیر، أسۍ زانوکھ یِم بدبخت انسان یِمن پتہٕ پتہٕ پنٕنۍ زندگی اَسہِ تباہ تہٕ برباد کٔر۔ ؤنِو، فضیل ابن عیاض کُس چھُ؟ یہِ اوس اَکہِ وقتہٕ ڈکیت، مگر اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ سُنٛد کرم أمِس پٮ۪ٹھ، أمِس گوٚو ہدایت۔ ہدایت گوٚو، رات کالہِ گوٚو ڈاکہٕ ترٛاونہٕ خٲطرٕ، تَتہِ بوزُن قرآن، قرآنٕچ آیت گٔیَس دِلَس تٔرِتھ، رجوع کوٚرُن اللہ تعالیٰ ہَس کُن۔ اور یُتھ رجوع کِنہٕ سون ہیوٗ رجوع؟ آز تہِ توبہٕ، آز کرا توبہٕ، پگاہ سُہ گۄناہ بیٚیہِ، صبح کرا توبہٕ، شامَس آسا بیٚیہِ سُہ گۄناہ کوٚرمُت۔ أمۍ کوٚر یُتھ رجوع، اللہ تعالیٰ ہن نووز پتہٕ یہِ یوٗت کہِ یہِ بناو وقتُک امام، وقتُک بوٚڑ بار فقیہ، ییٚمہِ اُمتُک بوٚڑ بار عالم۔ أمۍ چھِ واریاہ کِتاب لیچھمٕژ، أمِس چھِ واریاہ بٔڑِس تعدادس منٛز بٔڑۍ بٔڑۍ شاگرد۔ امام فضیل ابن عیاض رحمہ اللہ تعالیٰ ونان اللہ تعالیٰ سٕنٛدِس یتھ فرمانس متعلق، "لِيَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا"۔ اللہ تعالیٰ ونان کہِ بہٕ ہسا آزمامو تُہۍ، لِيَبْلُوَكُمْ، یعنی اللہ تعالیٰ آزمایو تُہۍ، أَيُّكُمْ، کُس چھُ تۄہہِ منٛز، أَيُّكُمْ، کُس چھُ تۄہہِ منٛز، أَحْسَنُ عَمَلًا، عمل کرنے کے اعتبار احسن، سپرلیٹو ڈگری، عمل کرنے کے اعتبار سے آپ میں سے سب سے احسن کون ہے، سب سے بہترین کون ہے؟ سُہ کُس آسہِ؟ یہِ ونہِ نا وۄنۍ فضیل ابن عیاض، سُہ کُس نفر چھُ؟ فضیل ابن عیاض چھُ ونان رحمہ اللہ تعالیٰ، دپان، امہِ آیتہِ ہُنٛد مفہوم ہسا چھُ یہِ کہِ قال أخلصه وأثابه، سُہ نفر ییٚمِس منٛز زٕ چیٖز آسن، یعنی احسن عمل وول کُس نفر چھُ؟ یُس ربن ووٚن یہِ ہسا چھُ احسن عملا، یہِ کُس نفر چھُ؟ فرماوان سُہ نفر أخلصه وأثابه، یُس ہسا عمل یُس زن چھُنہ عمل کرنٕکۍ اعتبار ساروی کھۄتہٕ زیادٕ مخلص آسہِ، ساروی کھۄتہٕ زیادٕ سپرلیٹو ڈگری۔ دوٚیِم، عمل کرنے کے اعتبار یُس ساروی کھۄتہٕ زیادٕ صحیح عمل کرن وول آسہِ، درست عمل کرن وول آسہِ۔ أمۍ سٕنٛدٮ۪ن شاگردن توٚر نہٕ یہِ لفظٕے سمجھ، نہ أخلصه نہ أثابه۔ یِمو کوٚر سوال، یا ابا علی، أمِس ٲس کنیت ابو علی، کٔمِس؟ فضیل بن عیاض رحمہ اللہ۔ أمِس کوٚرُکھ سوال، ما أخلصه وأثابه، یہِ ؤنۍ تو یہِ أخلصه تہٕ أثابه کیٛاہ ووٚنوُ تۄہہِ؟ اَسہِ توٚر نہٕ یہِ سمجھ۔ قال إذا كان العمل خالصا ولم يكن ثوابا لم يقبل۔ دپان ییٚلہِ ہسا عمل آسہِ خٲلص، کس کے لیے؟ لیکن درست نہ ہو، اکھ چیٖز آسٮ۪س، اکھ پہلو آسٮ۪س، اخلاص آسٮ۪س، مگر بیٛاکھ پہلو آسٮ۪س نہٕ کینٛہہ، درست آسہِ نہٕ ہورٕ۔ مطلب کیٛاہ گوٚو درست آسہِ نہٕ؟ سنت کے طریقے پر نہ ہو، نبی علیہ الصلوۃ والسلام سٕنٛدِ طریٖقس پٮ۪ٹھ آسہِ نہٕ۔ فرموو لم يقبل، یہِ گژھِ نہٕ قبوٗل۔ بہٕ کرٕ تۄہہِ أکِس چیٖزس کُن رہنُمٲیی۔ ییٚتہِ چھُ کانٛہہ نفر ونان، اخلاص گژھِ آسُن، پتہٕ عمل کِس ٲسۍتن کیٛاہ ٲسۍتن، اخلاص گژھِ آسُن۔ عمل کِس ٲسۍتن کیٛاہ ٲسۍتن، اخلاص گژھِ آسُن۔ یہِ چھُنہٕ چلان۔ یہِ چھِ ژےٚ پننہِ ذہنٕچ سطحیت ونناوان۔ شریعت چھَنہٕ یہِ چیٖز اَسہِ ونان کینٛہہ۔ شریعت چھِ ژھانڈان صاف تہٕ شُد عمل۔ اخلاص تہِ چھِ تہٕ طریٖقہٕ تہِ چھِ۔ طریٖقہٕ اپناوُکھ ژٕ پنُن، اخلاص تھاوُکھ ہُہ رۄبہٕ سُنٛد۔ یہِ چھُنہٕ چلان۔ مےٚ دیُت تۄہہِ اِشارٕ اکھ، اگر تۄہہِ تریو سمجھ، اگر تۄہہِ تریو سمجھ، ڈِٹیل ونہٕ نہٕ بہٕ کینٛہہ۔ سمجھ چھُو تران؟ فُکُر چھُوا تران؟ بقولِ ہمن چھِ أسۍ ونان، فُکُر چھُوا تران؟ چلیے آگے۔ امہِ پتہٕ کیٛاہ ونان؟ وَإِذْ كَانَ ثَوَابًا، الٹہٕ امیُک۔ اگر وۄنۍ عمل آسہِ درست، مطلب نبی کے طریقے پر ہو، مگر وَلَمْ يَكُنْ خَالِصًا، بیٛاکھ چیٖز آسٮ۪س نہٕ کینٛہہ، اخلاص آسٮ۪س نہٕ، لَمْ يُقْبَلْ، سُہ تہِ گژھِ نہٕ قبوٗل کینٛہہ۔ امہِ پتہٕ ونان، حَتَّى يَكُونَ خَالِصًا صَوَابًا، حتیٰ کہ عمل گژھِ آسٕنۍ خٲلص تہِ، عمل گژھِ آسٕنۍ درست تہِ۔ پتہٕ ونان برونٛہہ کُن، وَالْخَالِصُ أَنْ يَكُونَ لِلَّهِ۔ ییٚلہِ أسۍ ونو خالص، مطلب گوٚو أَنْ يَكُونَ لِلَّهِ، یہِ گژھِ آسٕنۍ لِلّہ۔ والصواب، ییٚلہِ أسۍ وَنو، أن يكون على سنة رسول الله صلی اللہ علیہ وسلم، سنت رسولس پٮ۪ٹھ گژھِ یہِ عمل آسُن۔ ٹھیٖک چھا؟ لہذا مسلمان مومن گژھِ آسُن واریاہ حریص امہِ اعتبار کہِ یُس تہِ بہٕ عمل کران چھُس، اللہ تعالیٰ رٔچھِن، یہِ گژھِ نہٕ مےٚ پگاہ ضایع گژھٕنۍ۔ لہذا أسۍ کرو پننہِ اعتبار، پننِس پانس تہِ کرو أسۍ یہِ تلقین، بیٚکِس مسلمان بٲیِس تہِ کرو تلقین، ژٕ ہا چھُکھ عمل کران، مگر گۄڈٕ کر چیک، عٲلمن سۭتۍ کر رٲبطہٕ، علماہن سمکھ اتھ بارس منٛز، یُس بہٕ عمل کران چھُس، اللہ تعالیٰ رٔچھِن، یہِ ما گژھِ پگاہ برباد، ییٖژ محنت کٔرِتھ ما گژھِ مےٚ یہِ پگاہ بربٲدی ما گژھِ اتھ، ہباء منثورا ما بنہِ یہِ، چھُنہ؟ لہذا عملہِ منٛز گژھِ اخلاص تہِ آسُن، اتھ منٛز گژھِ طریٖقہِ رسول صلی اللہ علیہ وسلم۔ اچھا، امہِ قولُک یُس حوالہٕ چھُ، یہِ چھُ امام ابو نعیم اصفہانی رحمہ اللہ بیان کران حلیۃ الاولیاء اندر، جلد نمبر 8، صفحہ نمبر 95 اندر۔ چلیے آگے۔ یُس وۄنۍ ییٚمہِ کِتابہِ ہُنٛد ساروی کھۄتہٕ اہم موضوع چھُ، انتہٲیی اہم تہٕ تھوڑا حساس موضوع چھُ، سُہ چھُ توحید الاسماء والصفات، یُس نہٕ عمومی طور اردو کتابن اندر تفصیلاً بیان چھُ یِوان کرنہٕ کینٛہہ۔ توحید الاسماء والصفات، اللہ تعالیٰ اکھ زانُن تٔمۍ سٕنٛدٮ۪ن ناون اندر، اللہ تعالیٰ اکھ مانُن تٔمۍ سٕنٛدٮ۪ن صفاتن اندر۔ یہِ چھُ سُہ توحید، اور امہِ توحیدٕچ چھِ ییٖژ امپارٹنس کہِ یتھ امت محمدس اندر یِم تہِ فرقہٕ گٔے، چاہے سُہ جہمیہ اوس، معتزلہ اوس، یہِ حظ مشبہہ اوس، معطلہ اوس، مفوضہ اوس، مختلف فرقن ہُنٛد تعارف مِلہِ تۄہہِ انشاءاللہ یتھ منٛز، یِم زن اتھ بابس اندر گمراہ گٔے، تِم ہیٚکۍ نہٕ اتھ منٛز اہل السنہ والجماعت کِس طریٖقس پٮ۪ٹھ روٗزِتھ۔ لہذا اسہِ چھُ اپناوُن سُہ طریٖقہٕ یُس اہل سنتن ہُنٛد طریٖقہٕ روٗدمُت چھُ۔ لہذا کرو أسۍ یہِ شروع آز انشاءاللہ۔ اللہ تعالیٰ ہس تہِ منٛگو رۄب بنٲیِن سانہِ خٲطرٕ یہِ آسان۔ اسہِ خٲطرٕ چھِ 6 منٹ، 6 منٹن منٛز کوتاہ ہٮ۪کو أسۍ پٔرِتھ، تیوٗتاہ پرو انشاءاللہ۔ فی الحال چھِ یتھ درسس منٛز کیٛاہ پرو أسۍ، یتھ یہِ حظ یوٗنٹس منٛز کیٛاہ پرو أسۍ؟ گۄڈٕنیُکُے چیٖز توحید الاسماء والصفات، دوٚیِم اقسام التحریف، التعطیل والتشبیہ والتمثیل والتکییف، یِتھَے کٔنۍ الادلۃ علی اثبات توحید الاسماء والصفات انشاءاللہ تعالیٰ۔ کھوٗلِو پیج نمبر تُہۍ 39۔ فی الحال چھُ تۄہہِ برونٛہہ کنہِ توحید الاسماء والصفات، امِچ ڈیفینیشن، یُس زن قرآن و سنت اعتبار بیان چھِ یِوان کرنہٕ۔ فرماوان معنی توحید الاسماء والصفات، فرماوان هو الایمان باسماء الله تعالى وصفاته الواردة في كتابه وفي سنة رسوله صلى الله عليه وسلم، والإيمان بمعانيها وأحكامها على وجه يليق بجلاله سبحانه من غير تحريف ولا تعطيل ولا تكييف ولا تمثيل۔ توٚروا سمجھ؟ پکوا برونٛہہ کُن؟ تھٲیِو دھیان۔ توحید الاسماء والصفات کیٛاہ گوٚو؟ هو الایمان، یہِ ہسا گوٚو ایمان انُن، باسماء اللہ تعالی، اللہ تعالیٰ سٕنٛدٮ۪ن ناوَن پٮ۪ٹھ ایمان انُن، وصفاتہ، یِم اللہ تعالیٰ سٕنٛدۍ صفات چھِ تِمن پٮ۪ٹھ ایمان انُن۔ مگر کم ناو تہٕ کم صفات؟ فرماوان الواردہ، یہِ چھِ أمِس صفت نعت، یِمن دۄن ہٕنٛز نعت، توے یتھ زیر الواردۃ، یعنی یِم ناو، یِم صفات وارد گٔمٕتۍ چھِ، آمٕتۍ چھِ کتہِ؟ فی کتابہ، یِم اللہ تعالیٰ ہس پننہِ کتابہِ منٛز وارد چھِ کٔرمٕتۍ، وفی سنت رسولہ، یِم رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس سنتس منٛز وارد چھِ گٔمٕتۍ۔ سمجھ چھُو تران؟ کۭتیاہ ناو چھِ گٔمٕتۍ وارد یا کۭتیاہ صفات چھِ؟ فی الحال ناو اگر أسۍ ونو، کۭتیاہ ناو چھِ وارد گٔمٕتۍ؟ کۭتیاہ چھِ ناو؟ ناو کۭتیاہ چھِ وارد گٔمٕتۍ؟ قرآن و سنتس منٛز کۭتیاہ ناو چھِ وارد گٔمٕتۍ؟ کۭتیاہ چھِ؟ تۄہہِ چھُو نا پَیی؟ ان للہ 99 اسما، 99 ناو چھِنا وارد گٔمٕتۍ؟ امیُک مطلب گوٚو رۄبس چھا 99 ناو؟ نہ۔ یہِ ٹاپک یِیو تۄہہِ انشاء اللہ تعالیٰ، یہِ اسماء، یہِ ناون متعلق چھُنا یہِ 99 ناو، یتھ پٮ۪ٹھ گژھِ تفصیلاً کلام انشاء اللہ، شاید چھُ یِمو برونٛہہ کُن کوٚرمُت بیان۔ آ، پیج نمبر چھِ 56 پٮ۪ٹھ۔ 56 اگر تُہۍ جلدی جلدی کھوٗلِو، پیج نمبر 56 اگر کھوٗلِو تُہۍ، اَتہِ چھِ لیکھِتھ حکم الالحاد فی اسماء اللہ تعالیٰ۔ اللہ تعالیٰ سٕنٛدِ ناوَن اندر یُس زن الحاد چھِ، اَمیُک حکم کیٛاہ چھُ؟ اَتھ منٛز چھُ بۄنہٕ کَنہِ لیکھِتھ کہِ المراد باحصاء اسماء اللہ، یُس یہِ آمُت چھُنا، ان اللہ 99 اسما 100 الا واحدہ، یعنی 100 منٛز 99، یعنی 99 ناو یِم اللہ تعالیٰ ہن بیان کٔرۍ پنٕنۍ، کیٛاہ اَمیُک مطلب چھا یِہوٚے کہِ یِم چھِ صرف 99؟ نہ، یہِ چھُ تَوَے حساس موضوع۔ یہِ چھُ بیان یِوان یَتھ جایہِ کرنہٕ کہِ یِم ناو وارد چھِ گٔمٕتۍ، تِمن ناون متعلق کیٛاہ چھُ فی الحال اَسہِ ایمان تھاوُن۔ اَمہِ پتہٕ گوٚو یہِ بیٛاکھ اکھ موضوع یہِ کہِ اللہ تعالیٰ چھا اِتی ناو؟ نہ۔ اللہ تعالیٰ چھا اِتی صفت؟ نہ۔ قرآن ییٚلہِ تُہۍ کھوٗلِو، غالباً سورہ کہفس اندر غالباً، رۄب چھُ ونان، اگر پوٗرٕ کائناتٕکۍ کُلۍ یِن جمع کرنہٕ، مفہوٗمن چھُس بہٕ ونان، اگر پوٗرٕ کائناتٕکۍ کُلۍ یِن جمع کرنہٕ، پوٗرٕ کائناتٕکۍ کُلۍ یِن جمع کرنہٕ، تِم یِن قلم بناونہٕ، قلم۔ پوٗرٕ کائناتٕکۍ سمندر یِن جمع کرنہٕ، تِم یِن تَمِکۍ سیٲہی بناونہٕ، میٖل۔ پتہٕ یی یِمن قلمن وننہٕ، لیکھِو اللہ تعالیٰ سٕنٛدۍ تعریفات، صفات، کلمات لیکھِو۔ قلم گژھن ختم، سیٲہی گژھِ ختم، رۄب سٕنٛدۍ تعریفات تہٕ کلمات گژھن نہٕ ختم۔ لہذا تتھ چھنہٕ کانٛہہ شُمارٕے۔ مگر یتھ جایہِ کیٛاہ چھُ اسماء و صفات کِس بابس منٛز اَسہِ سمجھُن، یعنی جو نام وارد ہوئے ہیں، وہی نام ہمیں اللہ تعالیٰ کے لیے ثابت ماننے ہیں۔ اس کے علاوہ جو نام نہیں وارد ہوئے ہیں، أسۍ ہٮ۪کو نہٕ پانے کانٛہہ ناو پٲدٕ کٔرِتھ۔ یہِ چھُ سمجھُن تۄہہِ۔ جیسے ایشور، بھگوان، بلے مختلف ناو لوٗکھ بیان چھِ کران، أسۍ ہٮ۪کو نہٕ بیان کٔرِتھ کینٛہہ۔ اگرچہِ تِمن معنی آسہِ ہا رلان، نہ آسہِ ہا رلان، أسۍ ہٮ۪کو نہٕ ؤنتھٕے، أسۍ ہٮ۪کو رۄبس بھگوان ؤنِتھ، أسۍ ہٮ۪کو رۄبس ایشور ؤنِتھ، أسۍ ہٮ۪کو رۄبس بیٚیہِ کانٛہہ ناو یورے دِتھ۔ کیٛازِ؟ یہِ چھُ عقیٖدُک باب۔ عقیٖد کِس بابس منٛز چھُ توقیٖفی آسان، یتھ جایہِ چھنہٕ پنٕنۍ عقل وقل چلان۔ یِمو تہِ عقلہِ ہٕنٛدۍ گُرۍ دوڑٲے اتھ منٛز، تِم روٗدۍ نہٕ صحیح وتہِ پٮ۪ٹھ پتہٕ کینٛہہ۔ توے یِم معتزلہ، جہمیہ وغیرہ اگر گمراہ گٔے، وجہ یہی ہے کہ یِم گٔے، یِمو لڑے عقلہِ ہٕنٛدۍ گُرۍ اتھ جایہِ۔ اڑیو کوٚر صفاتن انکار، اڑیو کوٚر ناون انکار، اڑیو مٲنۍ تہِ مگر بیٚکہِ طریٖقہٕ مٲنِکھ۔ دوٚپُکھ، یدس کرو نہٕ ید ترجمہٕ کینٛہہ، اتھ کرو قدرت ترجمہٕ۔ مطلب، واریاہ وٕچھِو تُہۍ کوتاہ خلجان چھِ اتھ منٛز لبنہٕ یِوان۔ مگر اہلِ سنت روٗدۍ برابر تتھ طریٖقس پٮ۪ٹھ یُس تعلیٖمات ٲسۍ نبی علیہ الصلوۃ والسلام سٕنٛدۍ یا صحابہ کرامن ہٕنٛدۍ۔ کیٛاہ توٚروٕ تۄہہِ فی الحال سمجھ؟ رۄب سٕنٛدۍ ناو تہٕ صفات چھِ بے شُمار، أسۍ ہٮ۪کو نہٕ بیانٕے کٔرِتھ۔ مگر جو نام وارد ہوئے ہیں، تِمن ناون متعلق کیٛاہ ایمان چھُ اَسہِ تھاوُن؟ وٕچھِو کیٛاہ چھُ تھاوُن۔ فرماوان، والایمان بمعانیہا، یُس تِمن ہُنٛد معنی چھُ، تِمن ناون ہُنٛد، تتھ پٮ۪ٹھ چھُ اَسہِ ایمان تھاوُن۔ واحکامہا، یُس تِمن ناون پتہٕ پنٕنۍ احکام چھِ، تتھ پٮ۪ٹھ چھُ اَسہِ ایمان تھاوُن۔ مگر کتھ طریٖقس پٮ۪ٹھ؟ علی وجہ، تتھ أکِس طریٖقس پٮ۪ٹھ، یلیق بجلالہ سبحانہ، یُس اللہ تعالیٰ شایان شان چھُ۔ یُس اللہ تعالیٰ ہس، اللہ تعالیٰ چھُ سمیع، چھُنا؟ چھُنا سمیع اللہ تعالیٰ سُنٛد اکھ ناو؟ سمیع مطلب کیٛاہ گوٚو؟ کوتاہ؟ کوتاہ؟ فی الحال چھِ أسۍ وَنان بے شُمار، مگر أسۍ ہٮ۪کو نہٕ سُہ بیانٕے کٔرِتھ۔ کما یلیق بجلالہ، ٲخرس پٮ۪ٹھ چھُ اَسہِ یِہوٚے لفظ وَنُن، کما یلیق بجلالہ، یہِ تٔمِس شایان شان چھُ۔ فی الحال ہٮ۪کو أسۍ ؤنِتھ کہِ مخلوق ہٮ۪کو نہٕ أسۍ اللہ تعالیٰ ہس اَمہِ اعتبار کمپیئر کٔرِتھ، یعنی کُجا اللہ تعالیٰ سُنٛد بوزُن، کُجا مخلوق سُنٛد بوزُن۔ تۄہہِ چھُو کتھ تران سمجھ؟ اَسہِ چھُنہٕ مایِک چلان وٕنکیٚنس کینٛہہ۔ اگر نہٕ بہٕ یہِ ہوٚٹ بڑِ استعمال کرٕ یتھ جایہِ کِہیٖنۍ، تۄہہِ تٔرِو نہٕ کم کتھٕے سمجھ۔ یا تُہۍ چھِو 10 نفر، 20 نفر یتھ جایہِ بِہِتھ، اگر تُہۍ ایٹ اے ٹایم مےٚ پُکٲرِو، نہ ہٮ۪کہٕ بہٕ أکِس نفرٕ سٕنٛز کتھ سمجھِتھ، نہ ہٮ۪کہٕ بہٕ دۄن نفرن ہٕنٛز کتھ سمجھِتھ۔ یہِ چھُنہٕ سوالٕے سارنٕے ہٕنٛز کتھ سمجھِتھ۔ مگر رۄبن کیٛاہ کوٚر اعلان؟ حدیث قدسی، اگر پوٗرٕ کائناتٕکۍ لوٗکھ گژھن أکسٕے گراؤنڈس منٛز جمع، أکسٕے مٲدانس منٛز جمع، پتہٕ پُکارن مےٚ ایٹ اے ٹایم پننٮ۪ن پننٮ۪ن لینگویجن منٛز، اللہ تعالیٰ ونان، أکۍ سُنٛد بوزٕ بہٕ، أکۍ سٕنٛدِس دُعاہس کرٕ بہٕ استجابت یورٕ۔ یعنی یہِ چھُ رۄب سُنٛد بوزُن، اَتہِ چھُنہٕ کمپیرِزنٕے کانٛہہ۔ سمجھ چھُ تران؟ توے چھِ أسۍ ونان، کما یلیق بجلالہ، یعنی جیسے اللہ کے شایان شان ہے۔ اللہ تعالیٰ عرش پر ہیں، ہم مانتے ہیں، کیسے ہیں وہ نہیں پتا۔ کما یلیق بجلالہ، اللہ تعالیٰ سُنٛد نزول چھُ آسمانی دُنیاہس پٮ۪ٹھ گژھان، ینزل ربنا تبارک و تعالیٰ فی کل لیلۃ الی السماء الدنیا، حدیث۔ مگر کیسے نازل ہوتا ہے ہمیں نہیں پتا۔ کما یلیق بجلالہ سبحانہ و تعالیٰ۔ اللہ تعالیٰ چھُ علیم بذات الصدور۔ فی الحال چھِ ونان سُہ چھُ واریاہ کینٛہہ زانان یُس نہٕ انسان زانان چھُ، مگر توتہِ ہٮ۪کو نہٕ تَمِچ سۄ لِمٹ أسۍ بیان کٔرِتھ۔ کما یلیق بجلالہ سبحانہ و تعالیٰ۔ یِم چیٖز سمجھِنۍ اَتھ جایہِ۔ تَمہِ پتہٕ وَنان من غیر تحریف، ژور چیٖز تھٲیزیو ذہنَس منٛز، اَتھ تھٲیِو نمبرِنگ دِتھ۔ من غیر تحریف، اہل سنت والجماعت چھِ وَنان ناو چھِ أسۍ مانان، صفت چھِ أسۍ مانان، اُہُنٛد معنی چھِ أسۍ تسلیٖم کران، یا أسۍ چھِ وَنان کما یلیق بجلالہ سبحانہ و تعالیٰ، مگر یاد تھٲیزیو من غیر تحریف، أسۍ چھِنہٕ اَتھ منٛز کٕہٕنۍ تہِ تحریف کران۔ فی الحال کوٚر مےٚ ترجمہٕ، تحریف مطلب گوٚو رد و بدل کرنا، حالانکہ یہِ ٹاپک چھُ یِنہٕ وول تۄہہِ، تحریفس کۭتیاہ قٕسم چھِ، انشاءاللہ پرُن چھُ اَسہِ یہِ۔ دوٚیِم، ولا تعطیل، نہ چھِ أسۍ یِمن ہُنٛد انکار کران، اَمِچ تفصیٖل تہِ چھِ یِنہٕ واجیٚنۍ۔ ولا تکییف، نہ ہم ان کی حالت بیان کرتے ہیں، ولا تمثیل، نہ ہم ان کے لیے کوئی مثال بیان کرتے ہیں، ایگزامپل۔ ٹھیک چھا؟ وهذا هو تعریف اہل السنت والجماعت فی الاسماء والصفات۔ دپان یہے چھُ سُہ تعریف یُس اہل سنت والجماعتن بیان کٔر اسماء و صفات اندر۔ وطریقتهم فی هذا الباب کالآتی۔ دپان یُس وۄنۍ اہل سنت والجماعتن یُس اتھ منٛز پنُن منہج چھُ، سُہ ہسا چھُ وۄنۍ یِنہٕ وول کہِ اسماء و صفاتس منٛز کمہِ اعتبار تُہُنٛد منہج روٗدمُت۔ آز گوٚو یوٗتاہ ہنا کافی تہٕ شافی، انشاءاللہ آیندہ پکو أسۍ برونٛہہ کُن۔ سبحانک اللہم و بحمدک۔